یہِ چھُ وُزُل وُزُل ییٚتہِ۔ یہِ کیٛاہ؟ یہِ چھُ ہاوان، یِتھ کٔنۍ چھُنہ یہِ۔ یہِ چھُ یورٕ وۄنۍ ژےٚ ہورٕ، ژےٚ آسی اگر بیٚیِس کٲنٛسہِ تُلُن فوٹو، ژےٚ چھُے مان یورٕ دباوُن، بس یی یہِ اورُک فوٹو یور۔ مطلب، یہِ ہاوِ دُپوسٕے، ہا؟ یہِ ہاوِ دُپوسٕے، ہور کِتھ تہِ، یور کِتھ تہِ، سٲرسٕے ہاوِ یہِ۔ اَدٕ مےٚ کیٛازِ نہٕ اوس ییٚمیُک پَے لَگان نیران؟ یہِ تُل ژٕ بہٕ رَنَس پَکان فوٹو۔ یَتھ چھِ یِوان سارے یارِ وارِ تہِ نظرِ یَتھ منٛز۔ نہ، تمام یہِ ویٖڈیو چھِ کَرُن، چلو، چلو۔ ویٖڈیو چھِ۔ یہِ چھِ کَرُن کُن ویٖڈیو۔ ویٖڈیو؟ یہِ چھُنہ فوٹو ہاوان ژٕ تمام ویٖڈیو، کَر ترٛےٚ ویٖڈیو ہاو۔ نہ، پرٛارٕ کیٛاہ مَزٕ چھُ یِوان وٕچھنَس یارا۔ یہِ تہِ یی ہور تہِ نظرِ یارا، سورُے اَمہِ حِسابہٕ۔ یہِ تمام، یہِ چھِ نظرِ تمام۔ او، یہِ کَتہِ چھُ یِوان نظرِ ہورٕ؟ ویٖڈیو کال کَر کٲنٛسہِ۔ یِم جایہِ کَتہِ چھِ ہورٕ یِوان نظرِ؟ یہِ چھُ گۄٹھِ۔ نو، گۄٹھِ کَتہِ چھُ؟ تہٕ ہور کیٛاہ ہور؟ ہور کیٛاہ گۄٹھِ؟ اے، ہُہ چھُ یِوان نظرِ ہورٕ۔ بہٕ ژٕ وٕچھُن یور ہیوٚر کِژھ۔ پرٛار، پرٛار، پرٛار۔ سیٖدھا۔ پرٛار، پرٛار، پرٛار۔ او۔ اَن ویٖڈیو بناو۔ ویٖڈیو بناو ژٕ تہٕ۔ ویٖڈیو سُہ کیٛاہ گوٚو؟ ویٖڈیو اورٕ تھاوکھ تمام، پتہٕ ترٛاو کٲنٛسہِ سُہ ویٖڈیو۔ اَنو یہِ۔ یہِ کیٛاہ چھُ وٕنکٮ۪ن؟ ییٚتِس فوٹو۔ نہ، یہِ چھُ پَکان ییٚتہِ کٮ۪ن، تہٕ وٕچھ۔ 38، 39، 40۔ مگر یہِ ما چھُ سُہ، یہِ چھُ فوٹو۔ یہِ چھُ فوٹو، ییٚتہِ وٕچھ، وۄنۍ دِس نہ، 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 نہ۔ یہِ گژھِ خراب۔ نہ، کورا کَتھ موبایل چھُ گژھان خراب، مےٚ تہِ چھُ ٹچ۔ مےٚ تہِ چھُ ٹچ۔ نہ، یارا، مےٚ چھُ واریاہ پسنٛد کیٛاہ تام آو یہِ وٕنکٮ۪ن۔ نہ، آز ییٚتہِ وُہٕرۍ، یارا، ژےٚ کوٚرتھ اَسہِ کیٛاہ تام یہِ۔ مےٚ 12 ؤرین اوس یہِ موبایل نا۔ وۄنۍ مےٚ تھوڑ چھُ یِم خیال نیُن پتہ یہِ۔ یا ژےٚ اگر ہورٕ ژےٚ فوٹو، اگر وۄنۍ ژےٚ چھُے تُلُن پانَس فوٹو، دوٚپمو مان ژٕ آوُے پانَس کِتھ فوٹو، بس۔ اَدٕ ژٕ کَتہِ چھُس ہیوٚچھمُت یہِ؟ مےٚ چھُ پَنُن موبایل آسان، مےٚ ہسا سکوٗل منٛز ٹرینِنگ کَراوان۔ سکوٗلَس منٛز ہا؟ یہِ چھُ وۄنۍ أسۍ تَتہِ نیوٗن موبایل، بس دِتُکھ زٕ ترٛےٚ، زٕ ترٛےٚ، بس ہیٚچھناوان چھِ، بس آز گوٚو مےٚ سۭتۍ ٹرین۔ نہ یار، ژٕ چھُکھ تیٚلہِ واریاہ زبردست یارا۔ یہِ وٕچھ یارا۔ تمام یی ژےٚ نظرِ، ژٕ ہاوکھ اگر کانٛہہ ویٖڈیو کال آسی کَرٕنۍ، تمام ہاوٮ۪س، تمام دُنیا یی نظرِ۔ کر کٲنٛسہِ ویٖڈیو کال۔ ویٖڈیو کال کر کٲنٛسہِ۔ آ، لٔگِتھ ہے چھِ تہٕ۔ ویٖڈیو کال یی نا، چھُ سُہ کران تورٕ ہیلو، سُہ یی نظرِ تورٕ، ژٕ یِکھ یورٕ تٔمِس نظرِ۔ موبایل پٮ۪ٹھ یِکھ ژٕ نظرِ تٔمِس، سُہ یی ژےٚ نظرِ۔ اہنُو، مان وۄنۍ یہِ وٕچھ، ژٕ تہِ چھُکھ یِوان مےٚ نظرِ۔ بہٕ تہِ چھِ مےٚ یِوان نظرِ۔ اَدٕ یِہوٚے أمِس ویٖڈیو کال۔ ییٚمِس یہِ چھُ فوٹو۔ فوٹو۔ وۄنۍ مےٚ چھُ تُلُن پانَس۔ نہ، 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 یہِ گژھِ خراب۔ ژٕ چھُے، وۄنۍ ژےٚ چھُے پانَس تُلُن فوٹو، ژٕ دیُن منٛزٕ تُلٕنۍ چھی پانَس فوٹو۔ وۄنۍ مےٚ چھُ تُلُن، مےٚ چھُ پَنُن دَباوُن منٛزٕ بَٹُن، مےٚ آو پانسٕے فوٹو۔ اَدٕ یہِ گژھِ نا رٲوِتھ اَتھ وٕنکٮ۪ن؟ کیٛاہ؟ یُس یہِ پَکان چھُ کِنہٕ یہِ؟ یہِ چھُے فوٹو، اَتھ نہ گژھِ کینٛہہ۔ یہِ کَرُن ژٕ، اَتھ چھی دِنۍ منٛزٕ، اَتھ چھی فوٹو اَتھ نیرِتھ۔ اَتھ ما گژھِ نہٕ کینٛہہ۔ اَتھ ما گژھِ کِہیٖنۍ، مگر چِپ گژھٮ۪س کاٹ، گژھُن گژھِ اَتھ فوٹو۔ او، بابا۔ او۔ بہٕ تھوڑا لاگے یَتھ اَتھ کُے دٲن دٲن، بہٕ تھاوے یِتھَے کٔنۍ۔ یہِ کیٛاہ چھُ پَکان اَتھ منٛز یہِ؟ یہِ اَتھٕے یو نا۔ اَہَن، ژٕ یور چھُکھ۔ تمام چھُ یِوان نظرِ۔ نہ، یہِ اَتھٕ کون چھُ ہُہ؟ میون۔ اچھا، یہِ چون اَتھٕ۔ وٕچھ، یہِ گوٚو برابر۔ وۄنۍ سُہ ترٛاو یَلہٕ، سُہ ترٛاو یَلہٕ۔ نہ، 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 یہِ لَگہِ اَتھ موبایلَس۔ یَتھ کیٛاہ آسہِ؟ یَتھ نا گژھُن چھُ کینٛہہ تہِ نہٕ۔